ما کٕہٕنۍ چھُنہٕ آمُت میٛانہِ چوٗلہٕ یور کٕہٕنۍ۔ السلام علیکم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ چاچا، ٹھیٖک چھِو حظ؟ اَصٕل پٲٹھۍ؟ شُکُر رۄبَس کُن۔ شُرۍ چھا ٹھیٖک؟ شُکُر رۄبَس کُن۔ پانہٕ چھُکھا ٹھیٖکٕے؟ اَہَن حظ، ٹھیٖک، اَصٕل۔ گرٕ بار چھا ٹھیٖک؟ اَہَن حظ، ٹھیٖک پٲٹھۍ۔ اوہ، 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 اوہ۔ یہِ کُن، یہِ کُن، یہِ کُن پَہَن۔ اے، نہ، بہٕ تھوٚکُس۔ چاے کِہیٖنۍ چٮ۪مہٕ؟ نہ، نہ، شُکریہ۔ واریاہ تھوٚکُس، یہِ چھُ وَتھ پایدٔلۍ۔ وۄنۍ تہِ چھِ۔ آز تہِ آوُس پایدٔلۍ۔ وۄنۍ ژٕ وَن تہٕ مےٚ، مےٚ تام کیٛاہ چھُ؟ ژےٚ دوٚپُتھ راتھ آدھار کارڈ أنۍ زِ، گوٚو آدھار کارڈ آز، مےٚ دوٚپ یہِ بجلی بِل کٔرِو کَم۔ اگر ژٕ بوزکھ چاچا، مےٚ کیٛاہ آو کالے آو مےٚ فون۔ اچھا۔ دوٚپُن یِمن بِلن ہُررٲیِو۔ اچھا۔ وۄنۍ چھُنہٕ مےٚ تام چاچا کِہیٖنۍ۔ اے، وۄنۍ کٔرِو مہربٲنی۔ أڑ رَس ہسا نہٕ۔ ہے، کٔرِو سا۔ تُہۍ بوٗزِو۔ ہے، گوٚبریا، کر سا وۄنۍ کَم کینٛہہ، مہربٲنی کر، ژےٚ تام کیٛاہ چھُ؟ تیٚلہِ ہے، کٔمِس تام وَلہٕ چھُ؟ ہسا آو فون کالہٕ، تُہۍ چھِو کران پَتہٕ کَتھٕ زیادٕ چاچا، تُہۍ چھِو پَتہٕ نَکھَن کھسان زیادٕ۔ تیٚلہِ چھا مےٚ تام؟ آ، تۄہہِ تام چھُ، مےٚ تام کیٛاہ، وۄنۍ چھُ تۄہہِ تام۔ اے، مےٚ تام کیٛاہ چھُ؟ مےٚ تام نہٕ، تۄہہِ تام یُن، تۄہہِ تام چھُ۔ آدھار کارڈ، آدھار کارڈ اوٚن مےٚ۔ آدھار کارڈ ہٲیِو تُہۍ۔ آدھار کارڈ چھِ کیٛاہ؟ نیٖرِو کٲلۍ کٮ۪تھ یِیِو۔ اے، کٲلۍ کٮ۪تھ کیٛاہ یِیِو؟ وۄنۍ چھِ چاچا نہ، ژٕ کر کٲم، یہِ ہیٚکہِ نہٕ کم بِل گٔژھِتھ کینٛہہ۔ ژٕ کر کٲم، نہ ہیٚکہِ ژےٚ بِل کم گٔژھِتھ، مےٚ آو کالے فون۔ مےٚ تام ہسا گژھی نہٕ کم کِہیٖنۍ۔ وۄنۍ کیٛاہ چھُ مےٚ کَرُن؟ ژٕ گژھ گرٕ تہٕ مےٚ تام ہسا چھُنہٕ کِہیٖنۍ۔ وۄنۍ گژھِ نہٕ فیٖس کم کِہیٖنۍ؟ مےٚ تام أڑ رَژھ اکھ رۄپَے نہٕ۔ ژٕ کر اکھ کٲم، ژٕ نیر ژھۄپہٕ کٔرِتھ۔ کیٛاہ وَنہٕ بہٕ؟ ییٚمہِ وَتہِ آوُکھ، تَمے وَتہِ گژھ۔ کٲنٛسہِ نِش توتہِ سُپٲرشا وُپٲرشا؟ نہ، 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 أڑ رَژھ اَتھ مۄکلہِ پَتَے۔ وۄنۍ کیٛاہ کَرو؟ یِم چھِ کران زیادٕ سُفٲرِش، یِم چھِ رَٹان رُشوت، رُشوت۔ یَتھ چَلہِ نہٕ وۄنۍ کِہیٖنۍ۔ ژٕ نیر ژھۄپہٕ کٔرِتھ، ییٚمہِ وَتہِ آوُکھ، تَمے وَتہِ گژھ، وۄتھ لَگ۔ ہے، تُہۍ چھِو گنٛد کران یارٕ اورٕ۔ نہ، نہ۔ ژےٚ نہ چھِ کانٛہہ عزتھٕے۔ بٔڑِس حظ عزت کران۔ ٹاٹھیا، بوز وۄنۍ۔ ژٕ کر کٲم، ژٕ نیر ییٚمہِ وَتہِ آوُکھ، تَمے وَتہِ یہِ۔ یِم 3 لَچھ ٲسی، تِم بٔرۍ زِ ژھۄپہٕ کٔرِتھ ہُتہِ تہٕ نیر ژٕ لَگَس۔ فرقان صٲب یی توٗرۍ، تٔمِس سۭتۍ دیٖزِ رۄپیَس 3 لَچھ تہٕ نیر ژٕ، نیر ژٕ، نیر ژٕ، نیر ژٕ۔ ہے، ژےٚ نہ چھُ، ہے، وۄنۍ وَن سا مےٚ کانٛہہ حل۔ چاچا، مےٚ ووٚنُے ژےٚ ژھۄپہٕ کٔرِتھ 3 لَچھ رۄپیہِ چھی، تِم بَر تہٕ نیر ژٕ لَگَس ژھۄپہٕ کٔرِتھ۔ مےٚ ما کھیٚتھ مٮ۪نٛگہٕ، نیر، مےٚ چھِ پَنٕنۍ کٲم، نیر۔ تھوٚکُس پانہٕ، نیر ژٕ چاچا۔ مےٚ گژھِ پانَے۔ کیٛاہ کَرو؟ ہے، توتہِ وَن سا مےٚ کانٛہہ مَشوَرٕ، بہٕ تاونَس لوٚگُس۔ ہے چاچا، وۄنۍ کیٛاہ چھُ مےٚ تام؟ ہے، ژےٚ دوٚپُے یار راتھ آدھار کارڈَن۔ ژےٚ دِمے بہٕ مَشوَرٕ اَکھ۔ تیٚلہِ ؤنۍ زِ راتھٕے یار، بہٕ یِمہٕ ہا نہٕ۔ مےٚ ما چھُ پَنُن، مےٚ ما چھُ پَنُن، مےٚ نہٕ رۄپَے اَکھ چَندَس تہٕ ژےٚ دِمے۔ کیٛاہ گژھِ مےٚ؟ گنٛد کران اورٕ۔ نیر، نیر، رۄپیَس 3 لَچھ یِم چھی۔ سِوَل نفر، یِم دِمہٕ بہٕ ییٚتی تھوٚک دٲرِتھ۔ یِم 3 لَچھ رۄپیہِ چھی نا، یِم 3 لَچھ رۄپیہِ چھی نا، تِم سوٗزِ فرقان صٲبَس اَتھِ یوٗرۍ تہٕ وۄتھ ژےٚ بِل نکھٕ، نیر، پَتہٕ واتی ژےٚ 2500 أکِس پٮ۪ٹھ بِل، نیر۔ ہے، کیٛاہ 2500؟ 1800، اگر مےٚ 1800 علاوٕ ہیٚیِو نا وۄنۍ، 1800 واتی نہٕ ژےٚ کینٛہہ، ژےٚ واتی سیوٚدُے 2500۔ کَم کَرٕ تۄہہِ خٲطرٕ کَرٕ بہٕ پَتہٕ کیس۔ نہ، کیس کَرٮ۪کھ، نیر، اَسہِ چھِ پَے۔ نیر ژٕ، نیر ژٕ، نیر ژٕ، نیر ژٕ، بَڑایہِ ییٚتہِ، نیر ژٕ، نیر۔ أکِس غریٖبَس چھِ پَے، نیر، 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 وَن۔ ہے، بوز سا یوکُن، بہٕ دَپہٕ۔ نیر ژٕ، کٔمِس چھِ وَنان، نیر ژٕ، أمۍ چھِ أکِس غریٖبَس چھٔڑ نیر ژٕ، نیر ژٕ، ہے، نیر ژٕ، نیر، نیر ژھۄپہٕ کٔرِتھ، نیر یَپٲرۍ۔ ژےٚ چھِ لَڑٲے ژٕ وۄنۍ یارٕ کَران غریٖبَن۔ ییٚمہِ وَتہِ ہسا آوُکھ، تَمے وَتہِ گژھ۔ ما تُل مےٚ جَڑ، مےٚ چھُ پانَس کَلہٕ دود۔ مےٚ پھَٹہِ کَلہٕ وٕنۍ، بہٕ کھسو بارِ وٕنۍ۔ یا کَتھ کھسکھ بارِ؟ نیر سا، نیر سا، ما تُل چاچا، ییٚمہِ وَتہِ آوُکھ، تَمے وَتہِ گژھ۔ نیر سا، نیر، ژھۄپہٕ کٔرِتھ، نیر، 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 نیر۔ چھُنہٕ کانٛہہ احساسٕے، أمۍ دِژ مےٚ لَتھ دٲرِتھ۔ آز کل جوانٕے۔ اُف۔ کم تھوٚک سا بہٕ۔ اوہ۔ اے، السلام علیکم، اے۔ فرقان صٲب، ٹھیٖک چھِوا؟ اَصٕل پٲٹھۍ چھا؟ اے، اہن حظ، ٹھیٖک ہے۔ کیٛاہ حظ، گٔیو تُہۍ اورٕ دفترَس پٮ۪ٹھ تُہۍ؟ تورے آوُس۔ کیٛاہ ووٚنُے تٔمۍ؟ ہے، تٔمۍ نے مونُے راتھ، دوٚپُن آدھار کارڈ أنۍ زِ۔ آدھار کارڈ گوٚو حظ آز اَننہِ، کیٛاہ؟ وۄنۍ کیٛاہ ووٚنُے؟ وۄنۍ دوٚپُن بہٕ وَنَے ژےٚ۔ پَگاہ بیٚہمو ییٚتٮ۪تھ نا، اَتٮ۪تھ وَنہِ ژٕ سورُے آرام سان نا، تھوٚکمُت آسہِ۔ ہے، قہر ختم۔ ووٚن راتھ آدھار کارڈ أنۍ زِ۔ اہن حظ۔ آدھار کارڈ تہِ اوٚنمَس۔ آ۔ وٕنکیٚس دوٚپُن، اَتھ گژھِ نہٕ بِلہِ کَم کِہیٖنۍ۔ نہ، بہٕ وَنَے نا اَکھ کَتھ۔ بِذٲتی آو اَسہِ پَتَے کالہٕ نا آرڈر نا۔ اچھا۔ دَپان ہُررٲیِو تُہۍ۔ اچھا۔ دوٚپُکھ 500 ہُررٲیِو تُہۍ یِمَن۔ اچھا۔ اَتے تَرِ یِمَن یادِ پَدَر یِمَن لُکَن۔ کیٛاہ، اَسہِ کیٛاہ کوٚر؟ ہے، تُہۍ حظ چھِو لاگان تِم یِم قٲیدٕ نا۔ وۄنۍ چٲنۍ کَتھ مٔشرٲو مےٚ، مگر اَتھ منٛز دفترَس چلیو نہٕ کِہیٖنۍ۔ اچھا۔ وۄنۍ کیٛاہ وَنے ژےٚ؟ وۄنۍ آسہِ ژےٚ پَے کیٛاہ وَنے۔ ہے، دوٚپُکھ، اَتہِ گژھِ نہٕ کَم وَم کِہیٖنۍ، ژٕ نیر۔ تہٕ مےٚ میلہِ تَتہِ سُے مےٚ چوبَن ووٚتھ اَتہِ۔ اچھا، تِمَن 3 لَچھَن ہُنٛد کیٛاہ ووٚننَے ژےٚ؟ دوٚپُن، تِم بٔرۍ زِ۔ تِم چھِ تیٚلہِ وۄنۍ ژےٚ بَرٕنۍ؟ اَدٕ کیٛاہ، تِمَے چھِ بَرٕنۍ۔ پانَے کِنہٕ وۄنۍ بَرَے بٕے؟ ہے، ژٕے حظ بَر، ژٕے بَر۔ آ، مےٚ چھِ پونٛسَے، ہے، وۄنۍ چھُکھ نہٕ وَننَس، وُنہِ چھُے نہٕ مٔشِتھ گوٚمُت۔ وُنہِ چھُکھ وَنان مے بَر ژٕ۔ اچھا، پَتہٕ دِژ نہٕ 50,000 یِم ژےٚ ووٚنُتھ علاوٕ دِتھ، تِم دِکھا کِنہٕ نہٕ؟ آ، تِم دِمَے ژےٚ بہٕ، تِم دِمَے ژےٚ بہٕ۔ اچھا، کینٛہہ پَرواے چھُنہٕ تہٕ۔ اچھا۔ یا دِژٕکھ دۄیِم قدم گَرٕ کُنَتھ نا۔ تیٚلہِ بَرکھٕ ژٕ تِم وۄنۍ پانَے۔ آ، نیر حظ، بہٕ حظ بَرَے پانَے، مگر تِم 50 ساس یِم ژےٚ ووٚنمُت، بہٕ دِمَے تِمَن علاوٕ ایٚکسٹرٛا۔ اچھا۔ ژٕ کیش تھٲیزِ تیار۔ تُل سا، بہٕ نیرٕ تیٚلہِ، ہا؟ اَہَن حظ، نیٖرِو سا۔ اچھا، رۄب دِنَے صحت۔ رۄب دِنَے صحت۔ نیر۔ نیر، نیر۔ صٲبَس چھُ آمُت اِنصاف۔ أمِس چھُ آمُت اِنصاف اَصٕل وۄنۍ۔ وۄنۍ بَرِ توتہِ بِچٲرۍ یِہوٚے رۄپیَس 3 لَچھ۔ کیٛاہ کَرو؟ أمۍ تہِ کوٚر نہٕ فیٖس کَم کِہیٖنۍ۔ بیٚیہِ ہسا چھُ یِوان گرٕ نیرُن۔ گرِ کَرن أتھۍ کھرٛٮ۪کھ، دَپن، "ژےٚ پھٕٹرٲے زٕ دۄہ کامہِ، زٕ دۄہ پھٕٹرٲیِتھ۔" بہٕ گوٚو ہور دفترَس پٮ۪ٹھ، بہٕ دَپَکھ سیوٚدُے اَتہِ۔ مےٚ دوٚپ، فیٖس گژھِ کَم، اَتہِ مونُے نہٕ تِمو۔ وۄنۍ کَتہِ وَنَکھ تِمو دِتۍ تَتہِ چوب۔ گۄڈٕ کَرن تہِ کَتھ کَم، پوٚز چھُ، یہِ چھِ حقیٖقت۔ اَدٕ بایلَر زٕ پانٛژھ چھِ اَسہِ، گیٖزَر زٕ پانٛژھ چھِ، یا نیٚبرٕ کَنہِ سِنٹٮ۪کسَس ترٛاوان بوٚڑ کَنہِ پٔلۍ ہیوٗ بایلَر۔ اَدٕ کَرن تہِ کَتہِ یِم کَم، پوٚز چھُ۔ اَدٕ مَچہِ واتی ٲخٕر زور، اَدٕ گژھِ تہِ کیُتھ فانتَس۔ ٲخٕر واتی تہٕ زور۔ یِم تہِ کیٛاہ کَرن بِچٲرۍ، یِمن چھِ پَنٕنۍ ڈیوٗٹی، ییٚلہِ یِمن پَتَے آو آرڈر، نہ سا یِمن بِلَن کھٲلِو، اَدٕ یِم تہِ کھالن بِچٲرۍ۔ یِمن تہِ چھِ کھالان، اَدٕ کَرن کیٛاہ، یِمن چھِی نہٕ پانَس تام۔ آز چھُ حکوٗمت اورٕ چھِ لَگہِ۔ آ، یہِ گژھِ تہِ گژھن، پٔشراوو خۄدایَس حال، بَرِ سُہ بِچور 3 لَچھ تہٕ پَتہٕ وٕچھو کیٛاہ کَرو۔